موبائلس کیا دم ناو یہ زہر اتاز یہ سان بچن کھڑس زہر دن یہ پہ یہ گڑی پھیلاؤ سانس معاشرس من اسلام کس ناوس پہ اتھے کن آئی سان کور آز پریشان کرنا ویران کرنا خاص کامن من مبتلا یتھ ایپ سوشل میڈیا پہ ناو تھوت ٹک ٹاک یہ وچھو پنن موبائلن من یہ ٹک ٹاک ات پہ ویڈیو بناؤن کشمیری گرلز اینڈ بوائز میک دیئر ویڈیوز اینڈ اپلوڈ آن ٹک ٹاک یہ گھر فیش ویڈیو بناؤن کمی موجود یہ گھن پن فالوورس کیا گھن پن پتہ چلا فالوورس کم گئی چاہن ول پتہ پکن ول پسند کرن ول مانن ول وچھن ول مگر میری کور یہ ازدواجن کور امس تھوک نا خبر یہ پنس گھرس من بہت اگر گھرس من دش بیس وچ پنہ گھرس من برد سان برد گئے پنہ گری گئے مگر کم مگر یہ سوشل میڈیا پہ سہ ایپ آمت بنانا پور دنیاس من کشر ہند کشمیر کن ہز کور آز بے عزت گھان مگر مالس خبری کور کپر گئی بے عزت حتہ میری کور گھرس من سال آج سوشل میڈیا پہ دنیا ونان مالس چون کورے بے عزت گمس وجہ کیا کران کیا فیش فلو لاگان اتی کران موبائل تھوڑ پانس برو گئے یہ ایپ دباوان اتی کران ویڈیو پانس اتی کران ڈانس اتی کران فیش کلام اتی تراوان پنن مس یلہ اتھے میری کوری فاطمہ پین یاد فاطمہ چھنا سا فاطمہ یمس فاطمہ دہس راتس اتن ہٹ کھسان گرد بہن فاطمہ روزی نا یاد اتھا فاطمہ چھنا شنت چن کوڑن ہند سردار شنت چن خاتونن ہند سردار اتھا ات من نا چھن کوڑے یوت مبتلا کی ات من چھ تم سانہ ماجہ تہ یم سانہ ماجہ تہ ویڈیو بنائت ات اپلوڈ کران چھ اتھے فاطمہ کن جواب دہ ییٚلہِ فاطمہ پرژھی میٲنۍ موجی فاطمہ پرژھی میٲنۍ کوری ژٕ کیازِ ٲسٕکھ مےٚ مردگی سان اگر وۄنۍ ژٕ گرس منٛز ٲسٕکھ آبس کڑے ییٚلہِ خۄداین پردٕ مگر ژٕے سوشل میڈیاہس پٮ۪ٹھ کھٔژٕکھ ژٕے دُنیاہس خٔریٖل تہٕ خار گٔیِکھ ادے چون یہِ ناپاک جسمٕے دُنیاہن وٕچھ فاطمہس کُن جواب دِ فاطمہ یُس تُہۍ وٕنکیٚس تسمیٖر فاطمہ چھُو پران سبحان اللہ 33 لٹہِ الحمدللہ 33 لٹہِ نماز پران اللہ اکبر 33 لٹہِ چھُو پران اتھ چھُو تُہۍ ونان تسمیٖر فاطمہ اما فاطمہ ٲس گرد بشان فاطمہ ٲسا کوٗر رسول خۄدایس اگر فاطمہ ییٚتہِ آو دعا کرِہا پروردگارس سورُے پہاڑ پکنس پتہٕ مگر پننس پٲٹھۍ سٕنٛدِس عزتس ٲس کران ٲس گرد بیہان ییٚلہِ گردس اوٹ اوس بشان پھل اوس بشان اتی ٲسِس اتن ہٹ کھسان اتی آیہِ اکہِ دۄہ پننس مٲلِس دوا تہٕ دورا دوٚپُن ادا میانہِ بابا ادا میانہِ مانیا ادا میانہِ رفیق تہٕ شفیق بابا مےٚ کھٔتی اتن ہٹ مےٚ دِتن کانٛہہ داے مےٚ دِتن کانٛہہ نوکرانیا تِژھ یۄس مےٚ کرِہا گرِ کٲم کایناتٕکۍ رسوٗلِ خۄداین فرموو دوٚپنس فاطمہ غم مٔہ بر کینٛہہ فاطمہ ژےٚ سۄ داے یۄس ژےٚ دُنیاہس منٛز تہِ بکار لگی تہٕ قیامتس منٛز تہِ بکار لگی دوٚپنس کاینات کی محبوبہ کیٛاہ دوٚپنس ژٕ ٲسۍ پران ییٚلہِ کٲم آسہٕ پیٚوان کرٕنۍ کٲم کرنہٕ برونٛہہ ٲسۍ پران 33 لٹہِ سبحان اللہ 33 لٹہِ الحمدللہ 33 لٹہِ اللہ اکبر پتہٕ ییٚلہِ ژٕ کٲم آسہٕ کران چانٮ۪ن اتھن آسہِ نہٕ چانٮ۪ن دشتہِ مبارکن آسہِ نہٕ تکلیٖف واتان ییٚلہِ ژٕ أمسٕے میٲنۍ کوٗری فاطمہ گٔے واتان تتی ادے فاطمہ تہِ چھِ آسان پردٕ پھۄل ووٚتھمُت فاطمہ تہِ چھا موبایل یِتھ پٲٹھۍ فاش کلام سا کوٚرمُت ادا فاطمہ کُن جواب دِکھ میٲنۍ موجی تہٕ میری کوٗری ادا وقت کیو مالیو تُہۍ تہِ گٔژھتو زنا بیدار ادا ییٚمہِ مٲلۍ کورِ پرژھٕے نہٕ موبایل کتہِ آو وۄنۍ اگر مٲلی دیُتُس بلا دوٚپُس ژےٚ کیٛاہ فیس بُکس کرُن بلا ژٕ ووٚنُس ژےٚ کیٛاہ واٹس ایپس کرُن بلا ژٕ ووٚنُس وۄنۍ چلووُتھ کیٛاہ چھُکھ چلاوان بلا مالیا شامس رٹ
سی کا خیال تھا ہدے وقت موشی سے گرشی حواز اپر تھا خیال تو اللہ تعالیٰ باید میدی دیا یہ وہ فیش کامیو نشت پروردگار عالمین سانین کوئی کرزی حفاظت